السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکھ اہم مسئلہٕ چھُ ییٚتھس۔ بہٕ اوسُس ویڈیو کلپ اکھ بوزان أکِس مولوی صٲبٕنۍ، تہٕ بہرحال ادبٕکسٕے دٲیرس اندر تہِ کرو کتھ، تہٕ بہتر چھُ روزان ادبٕکسٕے دٲیرس منٛز تہِ کتھ کرٕنۍ۔ مولوی صٲبُن ناو نِمہٕ نہٕ بہٕ کینٛہہ، تۄہہِ آسِوٕ ساروٕے سۄ ویڈیو کلپ تہِ بوٗزمٕژ۔ تِم چھِ ونان، سحری منٛز گوٚژھ انسان تاخیر کرُن۔ مگر تٔمِس مولوی صٲبس چھُنہٕ آمُت تَمہِ تاخیر لفظُک معنی وُنہِ سمجھ کینٛہہ، اَمیُک مطلب چھُ کیٛاہ، اَمیُک مطلب غرض چھُ کیٛاہ۔ سُہ چھُ تَمہِ کِس وضاحتس اندر کران بیان، دپان، تاخیر مطلب چھُ، تاخیرُک مطلب چھُ، اگر اذان پرٕنۍ لاگن، پتہٕ آسو أسۍ سحری کھٮ۪وان، اَسہِ چھُ حُکم کہِ أسۍ کھٮ۪مو یہِ سحری کمپلیٖٹ۔ انا للہ و انا الیہ راجعون۔ مگر احنافن نزدیٖک یہِ چھُ سراسر من گھڑت کہانی، اور یہِ چھُ غلط، اور یہِ چھُ عوام چہِ روزٕ ضایع کران یہِ مولوی صٲب۔ أمِس چھَنہٕ پتہ کینٛہہ، أمِس کۭتِہَن روزدرن ہُنٛد بار چھُ یہِ کلس پٮ۪ٹھ روزان۔ بہٕ وَنہٕ تۄہہِ، اَسہِ احنافن نزدیٖک چھُ، اگر اذان گژھِ، اللہ اکبر، حالانکہ گۄڈٕ چھُ خیال تھاوُن، سحری چھُنہٕ اذانہِ سۭتۍ کٕہٕنۍ تہِ واٹھ۔ حالانکہ أڑۍ علماء چھِ لیکھان، دَپان، اذانہِ برونٛٹھٕے گوٚژھ یُن کیٛاہ؟ سحری ختم کرنہٕ، سحری کھٮ۪نہٕ یُن، اذان برونٛٹھٕے 2-3 منٹ۔ تہٕ بہرحال، مگر وۄنۍ اگر اذان گٔے، یہِ چھُ اَسہِ رٲیِج ییٚتہِ، أسۍ چھِ اذان پران، ییٚمہِ ساتہٕ أسۍ اذان پٔر، وۄنۍ چھُ کٲنٛسہِ بتہٕ پھوٚل، لُقمہٕ چھُ ٲسس منٛز، اَکے لُقمہٕ چھُ۔ احنافن نزدیٖک چھُ أمِس یہِ لُقمہٕ ٲسہٕ منٛز نٮ۪بر کڑُن، یہِ ژھُنُن ترٲیِتھ۔ اگر أمۍ یہِ لُقمہٕ بۄن کُن وول، بانگ گٔے، اذان گٔے، اگر أمۍ یہِ اکھ لُقمہٕ بۄن کُن وول، یہ ہرگز روزدار نہیں ہے، بلکہ یہِ چھُ دُہٕلۍ کھاوُن۔ یہِ چھُ دُہٕلۍ کھاوُن۔ اس لیے پننہِ روزٕ بچٲیِو۔ وٕنکیٚس چھُ یِوان غلط تربیت دِنہٕ، غلط یِوان وننہٕ، ہے، اگر اذان تہِ گژھِ، پرواے چھُنہٕ کینٛہہ، تمہِ سۭتۍ چھُ روزٕ گژھان۔ تیٚلہِ کھٮ۪مو برابر صُبحن تام، مۄکلایَن اذان پٔرِتھ، اذان چھِ 5 منٹن، کھٮ۪مو توٚتامَتھ۔ نہ، بلکہِ یہِ کٔرۍزیو نہٕ کینٛہہ۔ بہٕ چھُس احنافن ونان، یِم حنفی چھِ، حنفین، اسہِ چھُنہٕ ہرگز تہِ یہِ اجازت کینٛہہ۔ اگر اذان گٔے، پتہٕ آسہِ اکھ لُقمہٕ ٲسس منٛز، سُہ اکھ لُقمہٕ کٔڑِو ٲسہٕ منٛز نٮ۪بر، سُہ ژھٕنِو ترٲیِتھ، اور أتھۍ منٛز چھُ سانہِ خٲطرٕ کامیٲبی۔ سُے چھُ روزدر۔ اگر یہِ اکھ لُقمہٕ تۄہہِ بۄن کُن وولوٕ، تۄہہِ چھُ دۄہس فاقہٕ لگان، آپ ہرگز بھی روزہ دار نہیں ہو۔ اس لیے یہِ مسلہٕ کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔